ٹماٹرن ہٕنٛز ژیٚٹِنۍ یَپٲرۍ تیار۔ ٹھوٗل اَکھ زٕ ترٛٲے مےٚ اَتھ سۭتۍ۔ یِم کۭتیٛاہ اَصٕل گٔے، ماشاء اللہ، کَلَر کوٗتاہ اَصٕل آو یِمَن۔ یِم کۭتیٛاہ خۄشِک گٔے۔ یہِ بَنوو مےٚ یَپٲرۍ کِنۍ برٛٮ۪ڈ آملیٹ بایَس خٲطرٕ۔ آز چھِ ٹٮ۪مپریچَر واریاہ، آز چھِ جلدی ٹماٹر ہۄکھان تاپَس منٛز۔ کۭتیٛاہ اَصٕل چھِ یِم، اولچہِ چھِ ویسے باسان یِم۔ اولچہِ یا گِلاس ؤنۍتَس تُہۍ، دۄنوَے قٕسٕم چھِ باسان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم چھِ زٕ قٕسٕم ٹماٹر، تۄہہِ آسنو باسان۔ یِم کٕم ٹماٹر چھِ، یِمَن کیٛاہ چھِ أسۍ کٲشِر پٲٹھۍ وَنان، تُہۍ ؤنۍزیو کمنٹَس منٛز ضروٗر۔ بیٚیہِ کَس کَس چھِ یِم ٹماٹر پَسنٛد، تہِ تہِ ؤنۍزیو۔ تُہۍ وٕچھِو، ماشاء اللہ، کۭتیٛاہ خوٗبصوٗرت چھِ یِم۔ یِم چھِ باسان گِلاس۔ کۭتیٛاہ اَصٕل چھِ یِم، اولچہِ چھِ ویسے باسان یِم۔ اولچہِ یا گِلاس ؤنۍتَس تُہۍ، دۄنوَے قٕسٕم چھِ باسان، لۄکچہِ لۄکچہِ اولچہِ، لۄکچہِ لۄکچہِ گِلاس چھِ باسان یِم۔ یِم ٹماٹر مۄکلٲے مےٚ صاف کٔرِتھ، یِم تھٲے مےٚ یَتھ منٛز، یِم چھِ ترٛاوٕنۍ تاپَس، پَتہٕ چھِ لَگان یِم وَنٛدَس منٛز۔ تُہۍ وٕچھِو، ماشاء اللہ، کۭتیٛاہ اَصٕل چھِ یِم۔ أڑۍ ٹماٹر ترٛاوو تاپَس، أڑۍ رَنو، بیٚیہِ ترٛاووکھ ٹھوٗل اَکھ زٕ سۭتۍ، پَتہٕ وٕچھِو تُہۍ یِم کۭتیٛاہ اَصٕل گژھن۔ آز ہاوٕ بہٕ پننٮ۪ن ویٖوٲرسَن کٲشِرۍ ٹماٹر تہٕ ٹھوٗل کِتھ پٲٹھۍ رَنہٕ بہٕ، اَتھ کِتھ پٲٹھۍ بَناوٕ بہٕ ژیٚٹِنۍ۔ کٲشِرۍ ٹھوٗل تہٕ کٲشِرۍ ٹماٹر، یِم چھِ واریاہ ٹیسٹی گژھان۔ سُہ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ یَپٲرۍ کِنۍ ترٛٲے مےٚ گۄڈٕ آبَس منٛز یِم کٲشِرۍ ٹماٹر، یِمَن چھُ بیول کَڑُن۔ ماشاء اللہ، یِم چھِ پننہِ وارِ ہٕنٛدۍ ٹماٹر، یِم چھِ واریاہ ٹیسٹی گژھان۔ رٔنِتھ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن، رٔنِتھ کۭتیٛاہ ٹیسٹی گژھن یِم۔ گۄڈٕ چھَلہٕ بہٕ یِم اَصٕل پٲٹھۍ، اَمہِ پَتہٕ چھُ یِمَن بیول کَڑُن۔ کٲشِر ٹماٹرَن چھُ ضروٗری بیول آسان کَڑُن۔ اگر نہٕ أسۍ یِمَن بیول کَڑو کینٛہہ، تیٚلہِ چھِ یِم واریاہ ژوٚکۍ گژھان، اس لیے گژھِ یِمَن بیول نٮ۪بَر کَڑُن، پَتہٕ گژھن یِم رَننہٕ یِنۍ۔ یِتھَے پٲٹھۍ شیرٕ بہٕ یِمَن بیول کٔڑِتھ، تَمہِ پَتہٕ کَرٕ بہٕ یِم ٹماٹر فرٛاے۔ وۄنۍ مۄکلٲو مےٚ یِمَن بیول کٔڑِتھ، تھٲے مےٚ یَتھ ٹوٗرِس منٛز۔ تُہۍ وٕچھِو یَتھ آبَس منٛز کوٗتاہ بیول چھُ۔ بیول ہٮ۪تھ گژھِ نہٕ رَننہٕ یُن کینٛہہ، یہِ گژھِ بیول نٮ۪بَر کَڑُن، خاص کر کٲشِر ٹماٹر۔ یَپٲرۍ کِنۍ چھُ مےٚ تھوٚومُت گَنٛڈٕ اوٚڑ نِکرِتھ، بیٚیہِ چھِ مےٚ تھٲومٕتۍ نیٖلۍ مَرژٕوانٛگَن۔ نیٖلۍ مَرژٕوانٛگَن تہِ ترٛاوٕ بہٕ أتھۍ سۭتۍ۔ ٹماٹر ترٛٲے مےٚ تٔلنِس پٮ۪ٹھ، کَرایہِ منٛز ترٛوو مےٚ تیٖل، اَتھ منٛز ترٛٲے مےٚ ٹماٹر۔ یہِ نیٖلۍ مَرژٕوانٛگَن ترٛاوٕ بہٕ أتھۍ منٛز۔ تَمہِ پَتہٕ چھُ یِمَن اَصٕل پٲٹھۍ گَس دیُن، تَمہِ پَتہٕ تھاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ ٹھوٗل کِتھ پٲٹھۍ ترٛاوٕ بہٕ اَتھ منٛز۔ وۄنۍ ترٛٲے مےٚ اَتھ منٛز یَپٲرۍ کِنۍ نُنہٕ چَمچہٕ اَکھ زٕ، بیٚیہِ ترٛوومَس لیٚدٕر چَمچہٕ اَکھ، بیٚیہِ ترٛٲوَس مَرژٕوانٛگَن چَمچہٕ اَکھ زٕ۔ بیٚیہِ ترٛوومَس مےٚ رُہُن چَمچہٕ اوٚڑ، بیٚیہِ ترٛٲوٕس نیٖلۍ مَرژٕوانٛگَن تہِ منٛز۔ 10-15 مِنٹَن تھوٚو مےٚ اَتھ ٹھانٛڈ پٮ۪ٹھ۔ یِم گٔے تھوڑا خۄشِک، وۄنۍ چھِ یِمَن گَس دیُن۔ اَصٕل پٲٹھۍ چھِ یِم مِکٕس کَرٕنۍ۔ تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ ٹھوٗل منٛز۔ کٲشِر ٹماٹر ژیٚٹنی کَس کَس چھُ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ گٔے یِم اَصٕل پٲٹھۍ یَپٲرۍ کِنۍ خۄشِک۔ اَتھ منٛز ترٛاوو ٹھوٗل اَکھ زٕ پھٕٹرٲیِتھ، پَتہٕ چھِ یِم بیٚیہِ فرٛاے کَرٕنۍ۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو میون ویٖڈیو وٕچھان، تیٚلہِ ٲسۍزیو وَنان کمنٹَس منٛز ضروٗر۔ بسم اللہ کٔرِتھ ترٛاوو ٹھوٗل اَکھ زٕ اَتھ منٛز۔ بیٚیہِ چھِ پَتہٕ یِمَن اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ ماشاء اللہ، تُہۍ وٕچھِو، وۄنۍ گٔے کٲشِرٮ۪ن ٹماٹرن ہٕنٛز ژیٚٹِنۍ یَپٲرۍ تیار۔ ٹھوٗل اَکھ زٕ ترٛٲے مےٚ اَتھ سۭتۍ، یِم کۭتیٛاہ اَصٕل گٔے، ماشاء اللہ، کَلَر کوٗتاہ اَصٕل آو یِمَن، یِم کۭتیٛاہ خۄشِک گٔے۔ یِمَن کوٗتاہ مَزٕ لَگہِ وۄنۍ بَتَس سۭتۍ، سُہ وٕچھو أسۍ برٛونٛہہ کُن، ییٚلہِ أسۍ بَتہٕ کھٮ۪مو۔ ٹماٹر تھٲے مےٚ تیار کٔرِتھ سایڈَس کُن۔ وۄنۍ بَناوٕ بہٕ برٛٮ۪ڈ آملیٹ بایَس خٲطرٕ۔ یِم چھِ مےٚ ٹھوٗل زٕ نِمٕتۍ أکِس منٛز، یَتھ منٛز چھِ برٛٮ۪ڈ پیٖس زٕ۔ یِم کِتھ پٲٹھۍ بَناوٕ بہٕ، تُہۍ وٕچھزیو یہِ ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ نُن چمچہٕ اوٚڑ ترٛاوٕ بہٕ اَتھ منٛز، بیٚیہِ ترٛوو مےٚ بٲدیان پوڈَر اوٚڑ چمچہٕ اَتھ۔ یہِ اَصٕل پٲٹھۍ یہِ ٹھوٗل مِکٕس کَرُن۔ تُہۍ ہیٚکِو یہِ کَرایہِ منٛز تہِ بَنٲیِتھ، تُہۍ ہیٚکِو یہِ تایہِ پٮ۪ٹھ تہِ بَنٲیِتھ، سُہ چھُو تۄہہِ پَنٕنۍ مرضی۔ مگر برٛٮ۪ڈ آملیٹ چھُ واریاہ زیادٕ ٹیسٹی گژھان۔ وۄنۍ ترٛوو مےٚ یَتھ یَپٲرۍ تایہِ پٮ۪ٹھ یَپٲرۍ کِنۍ تیٖلہٕ چمچہٕ اَکھ، زیادٕ تیٖل چھُنہٕ پٮ۪وان ترٛاوُن اَتھ کینٛہہ، اَتھ چھُ کَمٕے تیٖل لَگان۔ آملیٹَس چھُ واریاہ زیادٕ کَم تیٖل لَگان۔ اَکھ چمچہٕ ترٛوو مےٚ اَتھ منٛز، یہِ پھٔہلوو مےٚ سٲرسٕے تایہِ۔ اَتھ منٛز ترٛاوٕ بہٕ یہِ ٹھوٗل۔ پَتہٕ چھِ یہِ ٹھوٗل یِتھَے پٲٹھۍ تایہِ پھٔہلاوُن، تَمہِ پَتہٕ چھِ اَتھ پٮ۪ٹھ برٛٮ۪ڈ ترٛاوٕنۍ۔ یِتھَے پٲٹھۍ چھِ آستہٕ آستہٕ کٔرِتھ کَرُن اَتھ یہِ۔ أڑۍ ٹماٹر رٔنۍ مےٚ، أڑۍ ترٛٲے تاپَس۔ تیٖتِس ٹایمَس آسہِ مٔمی تاپَس ترٛاوان، سُہ ہاومو تۄہہِ بہٕ پَتہٕ پانَس۔ گۄڈٕ مۄکلاو بہٕ برٛٮ۪ڈ آملیٹ بَنٲیِتھ، تَمہِ پَتہٕ نیرٕ بہٕ نٮ۪بَر کُن تہِ۔ مٔمی تہِ ترٛٲے ٹماٹر تاپَس۔ تِم تہِ آسَن تیٖتِس کالَس أڑۍ ہوٚکھمٕتۍ، سُہ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ وۄنۍ ترٛوو مےٚ یَتھ پٮ۪ٹھ یہِ برٛٮ۪ڈ، دۄنوَیو طرفہٕ پھیُر مےٚ اَتھ یہِ۔ پَتہٕ چھُ اَتھ بیٚیہِ تہِ پھیُر دیُن اَصٕل پٲٹھۍ، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ یہِ گژھِ بَچَن بَنٲیِتھ دیُن، یا لنچ باکسَس منٛز گژھِ دیُن، یا صُبحٲے صُبحٲے گژھِ دیُن۔ یہِ چھُ واریاہ اَصٕل آسان بَچَن خٲطرٕ۔ مےٚ تہِ چھُ برٛٮ۪ڈ آملیٹ واریاہ پَسنٛد پانَس۔ وۄنۍ دِمو اَتھ پھیُر۔ پَتہٕ چھُ دۄنوَے طرفہٕ یہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ وۄنۍ دیُت مےٚ اَتھ پھیُر تہِ۔ ماشاء اللہ، وۄنۍ گوٚو برٛٮ۪ڈ آملیٹ تہِ تیار۔ تۄہہِ آسیو باسان، یہِ کوٗتاہ اَصٕل گوٚو۔ وۄنۍ ترٛاوو یَتھ پلیٹَس منٛز، کَرو اَتھ پیٖس، وٕچھو أنٛدٕرۍ کِنۍ کیُتھ آسہِ یہِ آملیٹ۔ ماشاء اللہ، واریاہ اَصٕل ٹیسٹ تہِ آسہِ اَتھ۔ وۄنۍ نیرٕ بہٕ نٮ۪بَر کُن، وۄنۍ وٕچھٕ بہٕ مٔمی چھا ٹماٹر تاپَس ترٛٲومٕتۍ، تِم تہِ آسَن أڑۍ ہوٚکھمٕتۍ، کیٛازِ ٹٮ۪مپریچَر چھُ واریاہ زیادٕ، آز چھِ جلدی ہۄکھان کانٛہہ چیٖز اگر أسۍ تاپَس تھاوو۔ ماشاء اللہ، تُہۍ وٕچھِو، مٔمی چھِ یَپٲرۍ کِنۍ ٹماٹر تہِ ترٛٲومٕتۍ یَتھ ژھرِ پٮ۪ٹھ تاپَس۔ کم سے کم چھِ یِمَن اوٚڑ گَنٹہٕ، گَنٹہٕ لوٚگمُت، یِم چھِ اَصٕل ہوٚکھمٕتۍ۔ لٔگمٕتۍ چھِ یِم ہۄکھنہِ، ژَمنہِ چھِ لٔگمٕتۍ۔ بیٚیہِ چھِ یِم کٲشِرۍ ٹماٹر، یِم چھِ واریاہ زٔہِلۍ آسان، یِم چھِ جلدی ہۄکھان، یِمَن چھِ آسان سۄ دٮ۪ل واریاہ زٔہِل، زیادٕ موٚٹ چھِنہٕ آسان کِہیٖنۍ۔ تُہۍ وٕچھِو، نَتہٕ چھِ یِم وٕنۍ ترٛٲومٕتۍ، اوٚڑ گَنٹہٕ گوٚو یِمَن، یِم چھِ یِتسٕے ٹایمَس ہۄکھمٕتۍ، ٹٮ۪مپریچَر تہِ چھِ واریاہ، اس لیے چھِ جلدی یِم ہۄکھان۔ پَتہٕ چھِ یِم وَنٛدَس منٛز لَگان، گاڈَن پٮ۪ٹھ چھِ لَگان، أڑۍ چھِ جوٗس اَنان کٔڑِتھ۔ یُہُس اوٚن نہٕ مےٚ جوٗس کٔڑِتھ کِہیٖنۍ، یُہُس ٲسۍ ٹماٹر کَمی، یُہُس گٔے روٗدٕ سۭتۍ ٹماٹر خراب۔ أنٛدرٕ کوٚڑ مےٚ کھنٛڈٕ بُکہٕ اَکھ تہِ، ریٚیہِ چھِ یَپٲرۍ کِنۍ پَکان، ریٚیَن ترٛاوٕ کھنٛڈٕ بُکہٕ اَکھ، یِم تہِ کھٮ۪ن، یِمَن تہِ چھُ نفس آسان۔ وٕچھ کوٗتاہ ریٚیہِ اَن بابا، وٕچھ سا، سٲرٕے ریٚیہِ اَن وٕنۍ یوٗرۍ، یِم ترٛوو نا کھنٛڈ، وٕچھ سٲری اَن۔ چھا ژَلان کھنٛڈ ہٮ۪تھ سٲری؟ اے کیٛاہ، نیوٗکھ ساروِیو پَنُن پَنُن حِصہٕ۔ ژٔلۍ۔ اے کیٛاہ۔ چھا ژَلان؟ وۄنۍ ترٛوو مےٚ یِمَن ریٚیَن تہِ یَپٲرۍ کِنۍ کھنٛڈٕ بُکَر، نفس چھِ ہر کٲنٛسہِ آسان، مےٚ دوٚپ یِم تہِ کھٮ۪ن۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات، توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔